Ei, vai! Ei, gol! Gol! Gol aposta! Alei, like! Aqui, okay. Alei! Oi, Bianca, cadê ela? Alei, like! Eu vi ela! Nath, vai lá, vai vir! Eu vi ela, eu vi ela! A gente tá na asa, mãe! É, Nath, é isso aí, mano! Alei! Eu like a blá, Thomas, hein? Pai, mas gira, mano! Não, seria não ainda mais por isso aí, Jaco. É, de vara que é tal. É, não, de vara que é tal. Não. Ainda mais por isso aí, Drae, seria. É, é, que por isso aí, Jaco. É, o Jaco, só eu, ainda mais essa pulou chai, ele foi o Zuto. Jonathan, só eu, Carta. Vai, Nenê. Para aí, vai, que casa da vai, que até o mobile, lá, cala aí, vovás, para. Cala aí, já te põe, né, cara. Ah!
السلام علیکم ناظرین، امید چھ تۄہہِ آسہِ سون نوٚو ویڈیو پسند آمُت۔ اسہِ گوٚو نہٕ برداشت سوشل میڈیاہس پٮ۪ٹھ سانٮ۪ن ماجن بیٚنٮ۪ن ہِنٛز بدنٲمی کینٛہہ۔ تُہۍ وٕچھو اکھ مول موج کیاہ چھِ أمِس بچی پتھ کُن کران۔ مزوٗرۍ، محنت، مشغل، ہر کانٛہہ فیسلٹی أمِس کورِ تھاوان، مگر اتھ برعکس کیاہ کران یہِ کوٗر؟ أمِس یہِ کوٗر چھِ أمِس مٲلِس ماجہِ ہُنٛد عزت رَبیوان، گِراوان، تار تار کران۔ تُہۍ وٕچھو سٲنۍ اسلامن کُس عزت دِژے أمِس کورِ، کُس وقار دِژورس، مگر سٲنۍ موج بیٚنہِ ویسٹٲرٕن کلچر، ہے نار لوٚگ اتھ ویسٹٲرٕن کلچر چھُ کیاہ؟ یہِ چھُنہٕ کِہیٖنۍ، بربٲدی، تبٲہی چھِ یہِ۔ بہٕ چھُس یِہے گُزٲرِش پنٛنٮ۪ن بیٚنٮ۪ن کران، مہربٲنی تہٕ مہربٲنی کٔرِتھ پنٛنِس عزتس کٔرِو رٲچھ، پنٛنِس مٲلِس ماجہِ ہُنٛد عزت تہِ رٔچھِو۔ أمِس کُس تما آسان تۄہہِ پٮ۪ٹھ، مگر تُہۍ کیاہ چھُو کران؟ تۄہہِ کیاہ بنیو کیاہ تۄہہِ؟ باقٕے اگر تۄہہِ سون ویٖڈیو پسنٛد اوٚو، لایک کٔرزیو، شیر کٔرزیو، کوٚمنٹ کٔرزیو تہٕ سبسکرایب تہِ کٔرزیو۔ باقٕے اسلام علیکُم۔